فرماوان جابر بن عبداللہ کران بیان، دپان اکھ لڑکی آے، اللہ اکبر، أسۍ چھِ دپان، اے جابر بن عبداللہ رضی اللہ تعالیٰ عنہ، مےٚ وَن تہٕ کتہِ چھِ نبی پاکن ہٕنٛز نعلینِ مبارک؟ شاباش، کٔمۍ سُنٛد نعلینِ مبارک؟ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرماوان جابر دپان، بہٕ گوس پریشان۔ مےٚ دوٚپ، رۄبا، یہِ چھِ یہوٗدی سٕنٛز کوٗر، أمِس نبی سٕنٛدِ نعلینِ مبارکس چھُنہٕ کٲمٕے کینٛہہ۔ فرماوان میانیو جوانو، میانیو بزرگو، فرماوان جابر بن عبداللہ فرماوان رضی اللہ تعالیٰ عنہ کران بیان، مےٚ دیُت اشارٕ، اے لڑکی، ہُہ چھُ نبی پاکن نعلینِ مبارک۔ اللہ اکبر، جابر دپان، بہٕ گوس نظر تھاوان، بہٕ چھُس أمِس نظر تھٲوِتھ۔ اللہ اکبر کبیرا۔ دپان أمۍ لڑکی کٔر کٲم، دپان أمۍ ترٛٲو تلہٕ رُمالہِ ہنا نبی سٕنٛز نعلینِ مبارک تُلہِ، یعنی اَتہِ دِژٕن دٕنن، یۄس نبی سٕنٛدِ نعلینِ مبارکس گردِ مبارک ٲس لٲرِتھ أتھۍ رُمالہِ منٛز۔ کتھ منٛز؟ فرماوان، أمِس لڑکی اوس مول، أمِس اوس نہٕ أچھن گاش۔ اللہ اکبر کبیرا۔ أمِس اوس واریاہ کال گوٚمُت، سارے حکیٖمن اوس آمُت پھیٖرِتھ، مگر أچھن اوس نہٕ گاش یِوان۔ فرماوان، اللہ اکبر کبیرا۔ فرماوان، ییٚلہِ رُمال تل وٕچھو، فرماوان، یہِ چھا دٕنن دِوان، ییٚلہِ نعلینِ مبارکن دٕنن دِژ، گردِ ناز ترٛوو، یا اللہ اکبر، یہِ پیوٚو اَتھ رُمالہِ منٛز۔ دَپان، یہِ رُمال کٔرٕن بنٛد، ؤژھ درٛاے واپس۔ جابر دَپان، بہٕ چھُس نظر تھٲوِتھ، اللہ اکبر۔ دَپان، یہِ درٛاے گرٕ کُن واپس۔ ییٚلہِ گرٕ وٲژ، دَپان، ییٚلہِ گرِ دروازٕ ترٛووُن، فرمان، مول چھُ سٮ۪ٹھاہ زیادٕ دِوان، مولہِ چھُ سٮ۪ٹھاہ یِمن أچھن تکلیٖف، أمِس چھُ واریاہ زیادٕ یِمن تکلیٖف۔ یہِ چھُ دَپان، کوٗری، وۄنۍ گٔیم سارنٕے حکیٖمن ہٕنٛدۍ تسلے، طبیٖبن ہٕنٛدۍ گٔیم تسلے۔ دوٚپُن، بابا، وۄنۍ اوٚن مےٚ ٲخری دوا۔ اگر ییٚمہِ دوا سۭتۍ ژےٚ وۄنۍ فرق گٔیی، تیٚلہِ چھُے نہٕ پتہٕ کانٛہہ ڈاکٹر اَمہِ بغٲر۔ پتہٕ چھُے نہٕ اَمہِ بغٲر دُنیاہَس منٛز کٕہٕنۍ تہِ دوا۔ دَپان، کوٗری، جلدی کر، مےٚ چھُ واریاہ یِمن أچھن تکلیٖف، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ یوٗتاہ دگ برداشت کٔرِتھ کینٛہہ۔ فرماوان، أمۍ کوٗر آیہِ برٛونٛٹھ کُن، دَپان، رُمال کھوٗجِن، اللہ اکبر، میانو جوانو، دَپان، یہِ نبی سٕنٛدِ نعلینِ مبارک گردِ کڑٕنۍ مبارک تُجِن، یہِ ترٛاوُن مٲلِس چشمن، مٲلِس میلیو أچھن ٹھنڈک، مٲلِس میلیو أچھن اِشارٕ۔ دوٚپنس، بابا، وَن وۄنۍ کیٛاہ چھُے باسان؟ دوٚپُن، کوٗری، کوٗری، جلدی وَن، جلدی وَن، مےٚ وَن تہٕ یہِ کُس طبیٖب چھُ، بہٕ کَرٕ ہا تٔمِس سۭتۍ مُلاقات۔ بہٕ وٕچھان یہِ کُس طبیٖب چھُ، یہِ کُس ڈاکٹر چھُ۔ اللہ اکبر۔ فرماوان دوٚپنس، بابا، یہِ چھُنہٕ کانٛہہ دُنیا اللہ کانٛہہ طبیٖب، یہِ چھُنہٕ کانٛہہ عام طبیٖبا کانٛہہ ڈاکٹر کینٛہہ۔ دوٚپُن، کوٗری، تیٚلہِ کیٛاہ؟ دوٚپُن، بابا، یہِ چھُ سُے تٔمِس، اللہ اکبر، یا چھُ سُے ڈاکٹر، ییٚمِس نعوذ باللہ بُرٕ بل اوسُکھ وَنان، ییٚمِس کَنہِ اوسُکھ لایناوان، ییٚمِس نعوذ باللہ جادوٗگر اوسُکھ وَنان۔ دوٚپُن، اے کوٗری، کیٛاہ کَتہِ اوٚنُتھ یہِ دوا؟ دوٚپُن، بابا، یہِ چھے تٔمۍ سٕنٛزٕے نعلینِ مُبارکٕچ گردِ مُبارک۔ دوٚپنس، کوٗری، جلدی کر، جلدی کر، توٚتام ترٛاو نہٕ پتہٕ أچھ یَلہٕ کینٛہہ، یوٚتامَتھ بہٕ سُے وٕچھن، ییٚمۍ مےٚ یہِ دوا دیُت۔ دوٚپُن، بابا، اللہ اکبر۔ فرماوان مول ووٚتھ کورِ، دوٚپُن، کوٗری، جلدی کر، أسۍ کرو غسل، أسۍ گژھو در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دَپان، ییٚلہِ مےٚ چشمن گاش آو، دۄنوَے آے نبی سٕنٛدِس دربارس اندر، دۄنوٕنی پوٚرُکھ لا الہ الا اللہ محمد رسول اللہ۔